کینٛہہ پونٛسہٕ چھُو تۄہہِ دِنۍ کینٛہہ پونٛسہٕ چھُو تۄہہِ دِنۍ یہِ زٔمیٖن گژھِ تُہنٛدِ ناو مگر اَسہِ مِلکیت باضٲبطہٕ آسہِ لان ییٚتٮ۪ن ہٮ۪کو أسۍ مکان بَنٲیِتھ ژور کَمرٕ ترٛےٚ بۄہر ٹھیٖک چھا یہِ گٔے اَسہِ جِناب کٲنی یہِ گوٚوُس کِچنٕے ییٚتٮ۪ن تہٕ یہِ گوٚوُس واش روٗم یہِ گوٚوُس بٕتھِ کَنۍ باغ یہِ گٔیَس کار پارکِنٛگ دِژ واریاہ بٲے ٲسۍ مےٚ میسیج کَران کالہٕ کَران یِم خاندرٕ وٲلۍ چھِ اَسہِ خٲطرٕ دِژا کینٛہہ زٔمیٖنا یُس جِناب مِلکیت آسہِ یُس بیٚیہِ چھترگام زٔمیٖنَس سَداہ مَلرِ مِلکیت لینٛڈ یَتھ زَن وَنان چھِ چھترگام کُٹھپوٗر گورمٮ۪نٛٹ گٔرلٕز مِڈَل سکوٗلَس سَدسو دِوان کالنی مگر ریٹ دِمو سۄ تُہۍ گٔژھِو سونٛچِنۍ آز اَمہِ کیٛاہ ریٹا وَنہِ پوٗرٕ کُکوٗ سٹایلَس منٛز چھُکھ بوزان چھترگام کُٹھپوٗر سیوٚدُے گوٚو چھترگام أزِچ یُس زَن لینٛڈ چھُ یہِ گوٚو کھووُر نیرو أسۍ کُٹھپوٗر ویٖڈیوَس منٛز روٗزیو بٔنِتھ بہٕ ہاوو تۄہہِ سَداہ مَلرِ مِلکیت لینٛڈ چھُ کَتہِ زرگر آز چھِ أسۍ آمٕتۍ چھترگام کُٹھپوٗر ییٚتٮ۪ن زَن گورمٮ۪نٛٹ گٔرلٕز مِڈَل سکوٗل چھُ یِوان تٔتھۍ اَپوزِٹ چھِ یِوان اَسہِ کالنی ییٚتہِ زَن اَسہِ زٔمیٖن چھُ سُہ سَداہ مَلرِ مِلکیت لینٛڈ یُس اَسہِ سٮ۪ل آوُٹ چھُ کَرُن ؤلِو پٔکِو بہٕ ہاوو تۄہہِ آز اوٚنمو زٔمیٖن سکوٗل سٕپیشَل اِنویسٹمٮ۪نٛٹ پٔرپَز خٲطرٕ یا بَسہِ کانٛہہ تَتھ تہِ جِناب ہر کُنہِ لَگہِ ٹھیٖک چھا ؤلِو پٔکِو بہٕ ہاوو تۄہہِ چھُ کَتہِ جِناب گیٹ ٹھیٖک چھا وٕچھ سا جِناب زٔمیٖن کیٛاہ اوٚن مےٚ ڈنٛگہٕ وَنٛگہٕ چھِ دِکھ برابر چھِ یہِ سکوٗل زٔمیٖن سکوٗل ہیٚکِو تُہۍ وٕچھِتھ چھُ کیٛاہ وٕچھ سا جِناب برابر چھِ یِم سَداہ مَلرِ مِلکیٹ لینٛڈ یَتھ زَن لوکیشَن چھےٚ چھترگام کُٹھپوٗر گورمٮ۪نٛٹ گٔرلٕز مِڈَل سکوٗلَس سَدسو دِوان یہِ لینٛڈ تُہۍ ہیٚکِو لینٛڈ وٕچھِتھ پَکَس برونٛٹھ پَکان سٹرٛکچَر وٕچھِتھ زٔمیٖنَس چھُ کیٛاہ وٕچھ سا جِناب برابر چھُ جِناب زٔمیٖن چھُ یہِ برابر سَداہ مَلرِ مِلکیت لینٛڈ یُس اَسہِ سٮ۪ل آوُٹ چھُ کَرُن سِکریٖنَس پٮ۪ٹھ آسہِ ڈایرٮ۪کٹ اونَر سُنٛد نمبر دِتھ ؤلِو تُلِو تہٕ کٔرِو کال آز اوٚن مےٚ جِناب اِنویسٹمٮ۪نٛٹ خٲطرٕ چھُ یہِ ساروی کھۄتہٕ بہتر تہٕ افضل یا بَسہِ کانٛہہ ییٚتٮ۪ن تُہۍ وٕچھِو مکان پوٚہَر کیٛاہ بَنہِ ییٚتٮ۪ن دِیِو نظر وٕچھ سا یہِ گوٚو جِناب باغ یہِ گوٚوُس لان ییٚتٮ۪ن ہٮ۪کو أسۍ مکان بَنٲیِتھ ژور کَمرٕ ترٛےٚ بۄہر ٹھیٖک چھا یہِ گٔے اَسہِ جِناب کٲنی یہِ گوٚوُس کِچنٕے ییٚتٮ۪ن تہٕ یہِ گوٚوُس واش روٗم یہِ گوٚوُس بٕتھِ کَنۍ باغ یہِ گٔے اَسہِ کار پارکِنٛگ دِیِو سا نظر وٕچھ سا پنٛنٮ۪ن کیٛازِکہِ اَسہِ ٲسۍ واریاہ فونہٕ واریاہ کالہٕ یِوان مٮ۪سیج یِوان اَسہِ دِژا کینٛہہ بَسُن لایق مطلب ییٚتٮ۪تھ سکوٗل تُہۍ ہیٚکِو جِناب وٕچھِتھ زٔمیٖنَس چھُ ڈنٛگہٕ وَنٛگہٕ دِتھ ٹھیٖک چھا کٲم چھُ یَتھ دِتھ جِناب خٲلی چھِ تُلٕنۍ تہٕ ترٛاوٕنۍ چھِ سیرِ گٲڑۍ لَگاوٕنۍ چھےٚ کٲمہ بایا پنٛنٮ۪ن ویوٲرزَن چھُس بہٕ وَنان ییٚمِس تہِ یہِ زٔمیٖن لَگیو سِکریٖنَس پٮ۪ٹھ آسیو ڈایرٮ۪کٹ اونَر سُنٛد نمبر دِتھ سَداہ مَلرِ چھُ یہِ مِلکیت لینٛڈ تُہۍ ہیٚکِو وٕچھِتھ چھترگام یُس زَن گورمٮ۪نٛٹ گٔرلٕز مِڈَل سکوٗل چھُ تٔتھۍ اَپوزِٹ چھےٚ یِوان کالنی یَتھ زَن ناو چھُ چھترگام برابر چھُ جِناب سَداہ مَلرِ مِلکیت لینٛڈ تۄہہِ ہٮ۪کو بہٕ ہٲیِتھ وٕچھ حظ پَنُن ڈنٛگہٕ چھُ زٔمیٖنَس دِتھ دِیِو سا نظر وٕچھ سا ییٚتہِ پٮ۪ٹھ گژھِ یہِ سٹاٹ برابر دِیِو نظر وٕچھ سا چَکورَس منٛز چھُ یہِ زٔمیٖن تُہۍ ہیٚکِو وٕچھِتھ جِناب یہِ گٔے جِناب سَڑک ٹھیٖک چھا یہِ گٔے سَڑک یہِ گٔے کالنی ہُہ گوٚو ہُتٮ۪ن گیٹ یُس اَسہِ یہِ زٔمیٖن چھُ بایا سَداہ مَلرِ چھےٚ بِلکُل جِناب مُنٲسِب قۭمتَس پٮ۪ٹھ گژھیو تۄہہِ یہِ زٔمیٖن کینٛہہ پونٛسہٕ چھُو تۄہہِ دِنۍ کینٛہہ پونٛسہٕ چھُو تۄہہِ دِنۍ یہِ زٔمیٖن گژھِ تُہُنٛدِ ناو مگر اَسہِ مِلکیت باضٲبطہٕ آسہِ کاکُد برابر چھترگام تُہۍ ہیٚکِو وٕچھِتھ جِناب سِکریٖنَس پٮ۪ٹھ آسہِ ڈایرٮ۪کٹ اونَر سُنٛد نمبر دِتھ ؤلِو تُلِو تہٕ کٔرِو کال پنٛنٮ۪ن ویوٲرزَن چھُس بہٕ وَنان یہِ ڈیٖل چھُ ساروی کھۄتہٕ بہتر تہٕ افضل چھترگامَس منٛز ییٚتٮ۪ن زَن جِناب کالنی فیسَلٹی چھےٚ آب پاوَر سورُے بَنہِ ییٚتٮ۪ن ٹھیٖک چھا